السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، تُہۍ ہیٚکِوا یہِ سوٗنٛچِتھ، اکھ مول، تٔمۍ رٔچھۍ پنٕنۍ شُرۍ 20 ؤرین، تِم شُرۍ گٔے بٔڑۍ، پتہٕ کوٚرُکھ تِمو مٲلِس سۭتۍ یہِ حالت، یعنی یہِ مول ژھُنُکھ قتل کٔرِتھ۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِس کشمیٖرس منٛز، یعنی سرینگرس منٛز آز۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ گُزٲرِش، ویڈیو کٔرۍزیو اینڈس تام واچ، کیازِ کہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، وٕنۍ آیہِ اکھ اپڈیٹ، یعنی پولیس رپورٹ آو کہِ سرینگرس منٛز زٕ لڑکہٕ، یِمو روٚٹمُت پنُن مول گرِ تہٕ ژھُنمُت چھُکھ قتل کٔرِتھ۔ وننہٕ چھُ یِوان، یہِ چھُکھ یِمو اوسمُت قتل کوٚرمُت، پتہٕ چھُکھ دۄن دۄہن تھوٚومُت گرِ، ترٛیٚیِمہِ دۄہ چھُکھ تِمو نیوٗمُت گاڑِ ہُنٛد سہارٕ، لگومُت ڈل لیکس منٛز۔ یعنی دوستو، یِمو مورُکھ پنُن مول، پتہٕ ژھُنُکھ ڈل لیکس منٛز شہر۔ یِمن گرے یہِ لگہِ نہٕ کٲنٛسی پتہ، مگر تۄہہِ چھُو پتہ، سون یُس کشمیر پولیس چھُ واریاہ جلدی کران کٲم۔ سانہِ طرفہٕ چھُ کشمیر پولیسس سلوٹ۔ دوستو، یِمو کوٚرُکھ جلدی اتھ پٮ۪ٹھ کاروٲیی، یعنی یِم رٔٹِکھ۔ فی الحال چھُ وننہٕ یِوان، CCTV footage وغیرہ چھُکھ سورُے پولیسن تھوٚومُت جمع کٔرِتھ۔ وٕنہِ چھُنہٕ پوٗرٕ پتہ کینٛہہ، اتھ پٮ۪ٹھ چھِ وٕنہِ جانکٲری چلان۔ فی الحال چھُ یِوان وننہٕ، یِموَیو دۄیو چھُ پنُن مول مورمُت۔ یعنی دوستو، تُہۍ وٕچھِو حالات کپٲرۍ وٲژ۔ آز چھُنہٕ پٮ۪وان کٲنٛسی پٮ۪ٹھ بروسہٕ کرُن، یعنی لڑکو مورُکھ پنُن مول۔ باقی دوستو، بہٕ کیٛاہ وَنہٕ اَتھ بارَس منٛز؟ اگر تۄہہِ آسیو اَتھ بارَس منٛز کانٛہہ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲیِس چینل تہِ سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔